ڈیڈا، میٛٲنۍ کٲم کٔرتھا؟ مےٚ ٲسۍ کینٛہہ پونٛسَن ہٕنٛز ضروٗرت۔ کَتھ خٲطرٕ گوٚبرا؟ ڈیڈا، ییٚلہِ بہٕ سکوٗل یا بازار چھُس نا گژھان، لُکھ چھِ مےٚ حقارتٕچ نظرِ سۭتۍ وٕچھان۔ بیٚیہِ چھِنہٕ پانَس برٛونٛہہ کُن تہِ دِوان۔ گوٚبرا، ژےٚ چھے میٛانہِ غریٖبی ہٕنٛز پتہ۔ ییٚلہِ بہٕ جوان اوسُس، صحت اوسُم، بہٕ اوسُس اَنان کمٲیِتھ، اوسُس کھٮ۪وان، مگر توتہِ نہ چھُنہٕ پرواے۔ بہٕ گژھٕ أمِس بٲیِس نِش، تٔمِس ہا چھُ اللہ تعالیٰ ہن سٮ۪ٹھاہ سوٗزمُت۔ آو کیٛاہ سا یہِ غریٖب بوے، خبر کیٛاہ منٛگنہِ آسہِ۔ پٔکِو بِہِو وَرانڈَس پٮ۪ٹھ۔ کِتھ کٔنۍ لوٚگمُت آز یوکُن؟ ہے بایی، کیٛاہ وَنہٕ؟ حالاتو کوٚر سٮ۪ٹھاہ پریشان۔ بہٕ آیاس اُمید سان تۄہہِ نِش، تُہۍ کٔرِو مےٚ کینٛہہ مدد وٕنکیٚس۔ مےٚ ٲسۍ کینٛہہ پونٛسہٕ ضوٚرَتھ بایی۔ ہتا ژٕ وَنتا مےٚ خۄداے سٕنٛدِ پاسہٕ أسۍ کیٛاہ مدد کَرو؟ اَسے پَنٕنۍ اخراجات چھِ ییٖتیٛاہ زیادٕ، چانہِ کھۄتہٕ یُن گژھُن پَژھٮ۪ن ہُنٛد زیادٕ۔ توتہِ سونٛچُتھ نہٕ توتہِ اَکھ سا اَسہِ پونٛسہٕ منٛگنہِ۔ ہے، بہٕ حظ آیاس، مےٚ دوٚپ، تُہۍ چھُو اللہ تعالیٰ ہَن سٮ۪ٹھاہ سوٗزمُت، اللہ تعالیٰ ہَن چھُو آباد کٔرمٕتۍ۔ بہٕ آیاس بَڑٕ اُمید سان تُہۍ کٔرِو کینٛہہ مدد۔ اگر نہٕ بوے یی بٲیِس بکار، تیٚلہِ کُس؟ غٲرَن نِش کیٛاہ اُمید تھاوو؟ سانہِ دٔسۍ تہِ ہیٚکہِ نہٕ گٔژھِتھ کِہیٖنۍ۔ اَتھ خٲطرٕ ہٮ۪کَکھ ژٕ نیٖرِتھ۔ بہٕ نیرٕ حظ تیٚلہِ۔ نیر خۄدایَس حوالہٕ۔ اَدٕ حظ۔ اے میانہِ خۄدایا، سٮ۪ٹھاہ اُمید سان گٔیاس بہٕ أمِس بٲیِس، مگر أمۍ تہِ سمجھ نہٕ میٛٲنۍ مجبوٗری۔ اورٕ آسہِ پکان یہِ گوٚبُر میون، کیٛاہ جواب؟ ڈیڈا، ژٕ کیٛازِ آز یوٗت پریشان؟ گوٚبرا، بہٕ گٔیاس أمِس بٲیِس نِش۔ مےٚ دوٚپ، سُہ سمجھِ میٛٲنۍ مجبوٗری، مگر تٔمۍ نہ سمجھ نہٕ کینٛہہ۔ تٔمۍ نہ وُچھ میون حال وُچھِتھ، نہ دیُتنَس بہٕ تَمہِ اَندَر تہِ اَژنہٕ۔ گوٚبرا، سون قصوٗر چھُ یوٚتُے، أسۍ چھِ غریٖب۔ آ ڈیڈا، ووٚنمَے حظ زُو پَنُن، میون زُو گوٚو اَتھ پٮ۪ٹھ قۄربان، مےٚ نہ چھُنہٕ کِہیٖنۍ ضوٚرَتھ۔ بہٕ کَرٕ وۄنۍ موٚزوٗرۍ، بہٕ نہ دِمَے نہٕ ژےٚ کٲنٛسہِ برٛونٛہہ کُنٮ۪تھ اَتھٕ۔ گوٚبرا، ووٚنمَے آز زُو۔ خۄداے، میون پیٚترو تہِ کوٚر نہٕ کانٛہہ سونٛچ میٲنِس ڈیڈَس۔ آ خۄداے، وۄنۍ کٔرۍ زِ پَننُے کینٛہہ چارہ، أسۍ تہِ گژھو نہٕ کٲنٛسہِ محتاج روزٕنۍ۔ وۄتھ پانہ ژھانٛڈ کُنہِ جایہِ روزگار۔ وعلیکُم السلام، گوٚبُر چھا ٹھیٖک؟ شُکُر خۄدایَس۔ اَصٕل پٲٹھۍ؟ اَہَن حظ۔ خیریت اوسا گوٚبُر؟ مےٚ حظ گوٚژھ کینٛہہ روزگار۔ روزگار؟ اَہَن حظ۔ ژٕ وَن تہٕ گوٚبُر میون، ژےٚ چھُے پوٚرمُت کینٛہہ؟ واریاہ کوٗشِش حظ کَرے، مگر مےٚ حظ چھِ گَرِکۍ حالات واریاہ خراب۔ اچھا۔ تَوَے نہ حظ ہیوٚکُس نہٕ بہٕ پَنٕنۍ پَڑھٲے جٲری تھٲوِتھ۔ ژٕ وَن تہٕ گوٚبُر، ییٖتۍ کیٛاہ چھِ ژےٚ حالات ییٖتۍ گَرِکۍ خراب تہٕ ژٕ ہیوٚکُتھ نہٕ پَنٕنۍ تعلیٖم جٲری؟ میون ڈیڈی جان حظ چھُ وٕنکیٚنَس بُزرگ۔ سُہ حظ چھُ، تٔمۍ سٕنٛز وٲنٛس حظ چھِ وٕنکیٚنَس 60 ؤری۔ اسی لیے حظ چھِ سٲری گَرٕچ ذِمہٕ دٲری میٛانٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ۔ گوٚبریا، ژےٚ دِمَے بہٕ روزگار۔ بوٗزتھٕ؟ ژےٚ دِمَے بہٕ روزگار سِکیورٹی گارڈ۔ کیٛاہ دِمَے؟ مےٚ گوٚو سٮ۪ٹھاہ ترس چٲنۍ حالات وٕچھِتھ، چٲنۍ مُصیٖبت وٕچھِتھ۔ وۄنۍ دِمَے بہٕ ژےٚ نوکری سِکیورٹی گارڈ۔ گژھ، گژھ، صُبحہِ پٮ۪ٹھ چھِ ژےٚ جوینِنٛگ، گژھ۔ مےٚ حظ چھُ منظوٗر۔ گژھ، نیر رۄبَس حوالہٕ۔ السلام علیکُم ڈیڈا۔ وعلیکُم السلام۔ ٹھیٖک ہا؟ ہے، ژٕ کیٛازِ یوٗت خۄش گوٚبُر آز؟ ہے، مےٚ مِلیو روزگار۔ کیٛاہ؟ وَلہٕ اکھ ہا ژےٚ یہِ ژھیوٚنمُت پھٮ۪رن۔ شُکُر اللہ تعالیٰ ہَس کُن، خۄدایَن کوٚرا چارٕ؟ ہے، کوٚر ہا چارٕ۔ ہے، مےٚ مِلے روزگار۔ ووٚنمَے آز زُو۔ یِتھ پٲٹھۍ ژےٚ ییٚمِس غریٖبَس پٮ۪ٹھ کوٚرُتھ رحم، یِتھَے پٲٹھۍ کٔرۍ زِ پرٛٮ۪تھ کٲنٛسہِ غریٖبَس پٮ۪ٹھ رحم۔ ییٚمہِ سٕنٛدۍ بَچہٕ تہِ بیکار، تِمَن سوز پَنُن روزگار۔